تَمیُک موت چھُ اللہ تعالیٰ ہَن مُقرر کوٚرمُت۔ کِتابًا مُؤجلا چھُ اَتھ آیہِ کریٖمَس منٛز اللہ تعالیٰ ہَن لیوٚکھمُت۔ فرماو، وَمَن یُرِدْ ثَوَابَ الدُّنْیَا نُؤْتِهِ مِنْہَا، یِم ہسا مےٚ نِش دُنیا ژھانٛڈن، تِمن ہسا کرو أسۍ عطا۔ وَمَن یُرِدْ ثَوَابَ الْآخِرَةِ نُؤْتِهِ مِنْہَا، یِم ہسا ٲخرت ژھانٛڈن مےٚ نِش، یہِ چھُ اللہ تعالیٰ فرمان، تِمن ہسا کرو أسۍ ٲخرت عطا۔ وَسَنَجْزِی الشَّاکِرِینَ، اللہ تعالیٰ ہسا چھُ شُکر گُزار لُکن پسند کران۔ بہرحال، موت کھۄتہٕ بٔڑ حقیٖقت چھَنہٕ دُنیاہَس منٛز کانٛہہ تہِ حقیٖقت۔ یہِ چھُ ہر کٲنٛسہِ اِنسانَس یُس یَتھ دُنیاہَس آو، اَمہِ کھۄتہٕ بٔڑ حقیٖقت چھَس نہٕ کٕہٕنۍ تہِ وٕچھِنۍ، نہ چھُس اَمہِ کھۄتہٕ بَجہِ کُنہِ حقیٖقت ہُنٛد سامنہٕ کَرُن۔ یہِ اوس اَسہِ کولیٖگ اَکھ، سٲتھی اَکھ، لۄکُٹ بوے اَکھ، اولادَس برابر۔ اللہ تعالیٰ کٔرِنَس مغفرت، جنت الفردوس کٔرِنَس عطا۔ یہِ اوس واریاہ ہونہار بچہٕ۔ یہِ اوس انتہٲیی ہونہار بچہٕ۔ یہِ اوس واریاہ ٹیلنٹڈ بچہٕ۔ شاید اوس یہِ اَمے موٗجوٗب زیادٕ ٹیلنٹڈ کہِ أمِس اوس نہٕ شاید یَتھ دُنیاہَس منٛز زیادٕ نصیٖبَس روزُن کینٛہہ۔ بہرحال، کائناتُک رۄب چھُ بہتریٖن فٲصلہٕ کرن وول۔ تٔمۍ سٕنٛدٮ۪ن فٲصلن گژھِ آسُن اِنسان تن برازا۔ یہِ چھُ وٕنکیٚنٕچ یۄس زن دُکھٕچ گٔڑی چھِ، أسۍ چھِ اَتھ منٛز سٲری شٲمِل، أسۍ چھِ اَتھ منٛز سٲری ایگریوڈ، أسۍ چھِ اَتھ منٛز سٲری دۄکھ زد، اثر زد۔ یہِ اوس سانہِ فیملی ہُنٛد اکھ ممبر اکھ۔ آز درٛاو یہِ، پگاہ آسہِ بیٚیِس وٲرۍ، کٲلۍکٮ۪تھ آسہِ بیٚیِس وٲرۍ، اَکہِ نتہٕ اَکہِ وقتہٕ آسہِ اَسہِ تہِ وٲرۍ۔ بہرحال، یہِ چھِ سانہِ خٲطرٕ تہِ عبرت کہِ آز درٛاو یہِ، اَکہِ نتہٕ اَکہِ وقتہٕ آسہِ اَسہِ تہِ نیرُن۔ بہرحال، زیادٕ کرٕ نہٕ بہٕ وٕنکیٚن، نِمہٕ نہٕ بہٕ تُہُنٛد وقت تہِ کینٛہہ۔ أسۍ کرو یِہوٚے دُعا کہِ رب الکائنات کٔرنَس لرِ لرِ جنت عطا۔ آمین۔ رب العالمین کٔرنَس حساب ورٲیی جنت نصیب۔ آمین۔ کروٹ کروٹ کٔرنَس جنت نصیب۔ آمین۔ رب العالمین کٔرنَس قبرِ ہٕنٛز سختی نِش نجات عطا۔ آمین۔ رب العالمین کٔرنَس مغفرت۔ آمین۔ یِم ییٚتہِ باقٕے یَتھ قبرستانَس منٛز مومنات مدفوٗن چھِ، رب العالمین کٔرِن تِمن تہِ جنت الفردوس عطا۔ آمین۔ یِم تہِ نبی پاک صلی اللہ علیہ وسلمن ہٕنٛدۍ اُمتی یِم دُنیا درٛامٕتۍ چھِ، تِمن کٔرِن سارنٕے رب کائناتُک رب مغفرت۔ آمین۔ اَسہِ تہِ ہٲیِن سیوٚد وَتھ۔ آمین۔ یِم زَن سٲنۍ عزیٖز اقارب یِم دُنیا درٛامٕتۍ چھِ، تِمن تہِ کٔرِن مغفرت۔ آمین۔ یِم زَن ییٚتٮ۪ن تمام یَتھ جنازس منٛز شٲمِل گٔے، یِم زَن یِہِنٛدۍ عزیٖز اقارب یِم دُنیا درٛامٕتۍ چھِ، کائناتُک رب کٔرِن تِمن تہِ مغفرت۔ آمین۔ خاص کر یُس زَن یہِ وٕنکیٚنٕچ یۄس اَسہِ وٕنکیٚن یہِ دِلاور صٲب، سون عزیٖز، سون یہِ جگر گوش یِتھ کٔنۍ چھُ، رب العالمین کٔرِنَس لرِ لرِ جنت عطا۔ آمین۔ حساب ورٲیی کٔرِنَس جنت نصیب۔ آمین۔ ربنا تقبل منا إنك أنت السميع العليم۔ باقی صواب تکبیر۔ الله أكبر، الله أكبر، لا إله إلا الله، الله أكبر، الله أكبر، ولله الحمد۔ اللهم صل على